السلام علیکم، بسم اللہ الرحمن الرحیم۔ دوستو، سون أزیُک ٹاپک چھُ پوسٹ پالینیشن ڈیولپمنٹ۔ امہِ برونٛہہ پرے أسۍ پری پالینیشن ڈیولپمنٹ، یعنی کہِ پالینیشنہِ برونٛہہ کیُتھ چھُ آسان میل گیمیٹوفایٹ، یعنی کہِ پولن گرین۔ اسہِ وٕچھے پالینیشنہِ برونٛہہ چھِ یہِ یا آسان ٹوٗ سیلڈ سٹیجس منٛز، یا چھِ آسان یہِ پولن گرین تھرٛی سیلڈ سٹیجس منٛز۔ اچھا، تمہِ پتہٕ یُتھُے یہِ پولن گرین سٹِگماہس پٮ۪ٹھ پٮ۪وان چھُ، یعنی کہِ پالینیشن گژھان چھِ، تمہِ پالینیشنہِ پتہٕ کیٛاہ چھُ اتھ پولن گرینس گژھان، یعنی کہِ میل گیمیٹوفایٹس گژھان، تتھ چھِ أسۍ ونان پوسٹ پالینیشن ڈیولپمنٹ، یعنی کہِ پالینیشنہِ پتہٕ۔ یعنی کہِ یُتھُے یہِ پولن گرین سٹِگماہس پٮ۪ٹھ پٮ۪وان چھُ، اگر یہِ کمپیٹِبل پولن گرین اوس، تیٚلہِ چھِ یہِ ایبزارب کران امہِ سٹِگما منٛز سٹِگمیٹِک سِکریٖشنز، یعنی کہِ واٹر تہٕ بیٚیہِ نیوٗٹرنٹس۔ اگر یہِ اِنکمپیٹِبل اوس، یعنی کہِ یہِ اوس نہٕ امہِ سپیشیٖز ہُنٛد پولن گرین کینٛہہ، ییٚمہِ کِس یہِ سٹِگماہس پٮ۪ٹھ پیوٚو، تیٚلہِ چھِ یہِ رِجیکٹ گژھان، تیٚلہِ چھِنہٕ یہِ جرمِنیٹ گژھان کینٛہہ۔ یعنی کہِ یُتھُے یہِ کمپیٹِبل پولن گرین سٹِگماہس پٮ۪ٹھ پٮ۪وان چھُ، یہِ چھِ ایبزارب کران واٹر تہٕ nutrients through its germ pore۔ Ultimately ییٚلہِ یِم نیوٗٹرنٹس ایبزارب کٔر، یُس یَتھ یِم پولن گرینس منٛز یہِ بٔڑ سیل چھِ آسان، یَتھ أسۍ وَنان چھِ ٹیوٗب سیل یا وِجِٹیٹِو سیل، یہِ چھِ اٮ۪نلارٕج گژھان۔ اَسہِ چھُ پَیی، یُس زَن پولن گرین چھِ آسان، پولن گرینس پٮ۪ٹھ چھِ آسان واریاہ یِم زَن جرم پورز چھِ آسان، یا چھِ آسان جرمِنل فروز۔ تہٕ کُنہِ جرمِنل فرو منٛز یا کُنہِ جرم پور منٛز چھِ نٮ۪بر نیران اَمیُک یہِ اِنٹاین۔ اَسہِ چھُ پَیی، یُس یہِ پولن گرین چھِ آسان، اَتھ چھِ آسان زٕ لیَر، اَکھ گوٚو نیٚبرِم لیَر ایٚگزاین، بیٛاکھ گوٚو أنٛدرِم لیَر اِنٹاین۔ یُس یہِ اِنٹاین چھِ، اِنٹاین چھِ نیران نٮ۪بر through one of the germ pore یا through one of the germinal furrow۔ یہِ چھِ نیران نٮ۪بر اَمہِ منٛز in the form of a tube-like structure which we called pollen tube۔ یِتھ پٲٹھۍ وٕچھو أسۍ، یعنی کہِ یُس یَتَس چھِ أسۍ وٕچھان، یہِ چھُ پولن گرین۔ یُتھُے یہِ سٹِگماہس پٮ۪ٹھ پٮ۪وان چھُ، اَمیُک یُس یہِ اِنٹاین چھُ، یعنی کہِ أنٛدرِم لیَر چھِ آسان، یہِ چھِ نٮ۪بر نیران، یہِ چھِ زیٹھان۔ یعنی کہِ سٹِگماہس پٮ۪ٹھ چھِ یہِ نٮ۪بر نیران through its germ pore in the form of tube۔ یُس یہِ ٹیوٗب چھِ، یَتھ ٹیوٗبَس چھِ أسۍ وَنان پولن ٹیوٗب۔ تَمہِ پَتہٕ یُس یہِ پولن ٹیوٗب آسان چھُ، یہِ چھِ سِکریٖٹ کران ہایڈرولیٹِک پیکٹِنیسز، یعنی کہِ یہِ چھِ اٮ۪نزایمٕز کران سِکریٖٹ، پیکٹِنیسز تہٕ بیٚیہِ کینٛہہ ہایڈرولیٹِک اٮ۪نزایمٕز۔ یُتھُے یہِ سٹایلہٕ مٔنٛزۍ وَسان چھُ، یعنی کہِ گۄڈٕ یُتھُے یہِ سٹِگماہس پٮ۪ٹھ پیٚیہِ یہِ پولن گرین، تَمہِ پَتہٕ چھُ یہِ پولن ٹیوٗب وَسان سٹایلہٕ مٔنٛزۍ۔ أمِس چھُ آسان اووری تام واتُن۔ اووری چھِ آسان أمِس، اووری منٛز چھِ آسان أمِس اوویوٗل، تَتھ اوویوٗلَس منٛز چھِ آسان ایگ، أمِس چھِ آسان تَتھ ایگَس تام واتُن فار فرٹِلایزیشن پٔرپز۔ کیٛازِکہِ اَسہِ چھِ پَیی، یُتھُے جنریٹِو سیل ڈِوایڈ چھِ گژھان، اَتہِ چھِ بَنان زٕ نان موٹایل میل گیمیٹس۔ تِم میل گیمیٹ چھِنہٕ پانہٕ ہٮ۪کان ایگ سیل تام وٲتِتھ کینٛہہ، اس لیے تِمَن دۄن میل گیمیٹ کٮ۪ن سیلَن چھِ پولن ٹیوٗبٕے واتناوان ایگَس تام تہٕ فرٹِلایزیشن کرناوان۔ مگر اَتھ منٛز ہیٚکہِ اَکھ پرابلم گٔژھِتھ، یُس یہِ سٹایل آسان چھِ، یہِ سٹایل ہیٚکہِ سالِڈ ٲسِتھ، یعنی کہِ سم ٹایمٕز چھِ یہِ اَڑٮ۪ن فٕلاوَرَن منٛز ہالو سٹایل آسان، سم ٹایمٕز چھِ یہِ سولِڈ آسان، یعنی کہِ یہِ چھُنہٕ کھوکھلہٕ آسان کِہیٖنۍ۔ اس لیے یُس یہِ پولن ٹیوٗب نیران چھُ، پولن ٹیوٗب ہیٚکہِ نہٕ سالِڈ سٹایلہِ منٛز أژِتھ کینٛہہ، مگر اَمہِ کِس ٹِپَس پٮ۪ٹھ، یُس یہِ پولن ٹیوٗبُک ٹِپ چھُ آسان، یہِ چھِ سِکریٖٹ کران کینٛہہ پیکٹِنیس اٮ۪نزایمٕز یا ہایڈرولیٹِک اٮ۪نزایمٕز، ییٚمہِ سۭتۍ زَن آسہِ یہِ سالِڈ سٹایل ڈایجسٹ گژھان چھُ، اَتھ چھِ اَکھ ٹنل اَکھ بَنان، اَتھ چھِ اَکھ ہوٗدۍ اَکھ بَنان منٛز، اَتھ چھِ اَکھ پیسیج اَکھ بَنان۔ تَمہِ کہِ ذٔریعہٕ چھُ یہِ پولن ٹیوٗب بۄن بۄن وَسان سٹایلہٕ مٔنٛزۍ۔ اَتھ دوران چھُ یہِ پولن ٹیوٗب ایبزارب کران nourishment from the cells of style، یعنی کہِ یُتھُے سٹایلہٕ مٔنٛزۍ پاس چھِ گژھان، سٹایلَس منٛز چھِ اَکھ یہِ ٹنل اَکھ بَناوان، اگر سالِڈ سٹایل ٲس، by pectinase enzymes and hydrolytic enzymes، تہٕ سۭتی چھِ یہِ ایبزارب کران سٹایلہٕ چو سیلو منٛز نرشمنٹ۔ تَمہِ سۭتۍ چھِ یہِ پولن ٹیوٗب گرو کران۔ الٹِمیٹلی چھِ گژھان کٲم، ییٚتٮ۪تھ ہاوٕ بہٕ بیٚیہِ، یِم یَتھ منٛز ٹیوٗب نیوٗکلِیَس اوس یا یِم اَتھ منٛز میل گیمیٹس زٕ ٲسۍ، اگر یہِ تھرٛی سیلڈ سٹیجَس منٛز آسہِ ہے، تیٚلہِ چھِ یہِ آسان وِجِٹیٹِو سیل، بیٚیہِ چھِ آسان اَتھ منٛز زٕ میل گیمیٹس۔ اگر یہِ ٹوٗ سیلڈ سٹیجسٕے پٮ۪ٹھ آسہِ، تیٚلہِ آسہِ اَتھ منٛز جنریٹِو سیل تہٕ بیٚیہِ آسہِ اَتھ منٛز وِجِٹیٹِو سیل۔ یعنی کہِ اگر یہِ ٹوٗ سیلڈ سٹیجَس منٛز اوس یہِ پولن گرین، پَتہٕ پیوٚو یہِ سٹِگماہَس پٮ۪ٹھ، یُتھُے یہِ ٹیوٗب اَتھ نٮ۪بر نیران چھِ، اَمہِ ٹیوٗب کِنۍ چھِ ڈِسٮ۪نٛڈ گژھان، یعنی کہِ رٕس چھِ گژھان، سِکِڈ چھِ گژھان اَمیُک یہِ ٹیوٗب نیوٗکلِیَس، سُہ چھِ وَسان بۄن۔ بیٚیہِ یُس یہِ جنریٹِو سیل چھِ آسان، سُہ تہِ چھِ سِکِڈ گژھان، تَتھ چھِ سِلِپ گژھان، سُہ تہِ چھِ وَسان بۄن، واتان چھِ Tip of the pollen tubes نِش۔ وۄنۍ اگر یہِ تھرٛی سیلڈ سٹیجَس منٛز اوس، یعنی کہِ اَتھ منٛز ٲسۍ زٕ پولن، میل گیمیٹس، بیٚیہِ اوس اَتھ منٛز ٹیوب نیوکلِیَس۔ ترٛٮ۪نوَے چیٖز چھِ وَسان بۄن، یعنی کہِ یَتَس چھِ أسۍ وٕچھان، یَتَس چھُ بۄن ووٚتھمُت ٹیوب نیوکلِیَس تہٕ بیٚیہِ چھِ یِم میل گیمیٹس زٕ تہِ بۄن ؤتھمٕتۍ پولن ٹیوبَس منٛز۔ اچھا، یعنی کہِ یُس یہِ ٹیوب نیوکلِیَس اَتھ منٛز اوس، یہِ چھِ ڈِسینڈ گژھان، یہِ چھِ واتان ٹِپ آف the pollen tubes نِش۔ تہٕ یُس جنریٹِو سیل چھِ یا جنریٹِو سیل چھِ پروڈکٹس، پروڈکٹس مطلب گٔے اَمِکۍ میل گیمیٹس۔ یُس یہِ جنریٹِو سیل چھِ، یہِ تہِ چھِ پاس گژھان، یہِ تہِ چھِ واتان tip of the pollen tubes نِش۔ الٹِمیٹلی یُتھُے یہِ generative cell tip of the pollen tubes نِش وٲژ تہٕ یہِ چھِ ڈِوایڈ گژھان دۄن نان موٹایل میل گیمیٹن منٛز، اگر نہٕ یہِ آلریڈی ڈِوایڈ ٲس گٔمٕژ کینٛہہ دۄن میل گیمیٹن منٛز۔ یعنی کہِ اگر ٹوٗ سیلڈ سٹیجس منٛز یہِ پولن گرین اوس، تیٚلہِ وَسہِ ٹیوب نیوکلِیَس تہِ پولن ٹیوبس منٛز، تہٕ یُس جنریٹِو سیل چھِ، یہِ تہِ وَسہِ پولن ٹیوبس منٛز، تہٕ تَمہِ پتہٕ گژھِ یہِ ڈِوایڈ دۄن نان موٹایل میل گیمیٹن منٛز۔ وۄنۍ اگر آلریڈی یہِ تھرٛی سیلڈ سٹیجس منٛز اوس، تیٚلہِ وَسہِ ٹیوب نیوکلِیَس پولن ٹیوبس منٛز، بیٚیہِ یِم میل گیمیٹس زٕ چھِ، تِم وَسن پولن ٹیوبس منٛز۔ تَمہِ پتہٕ چھِ أسۍ وٕچھان، یُس یہِ میل گیمیٹس اَتہِ بنان چھُ، تِم چھِ آسان یوٗجولی لینٹِکیوٗلر یا سفیرِکل اِن آوُٹ لاین۔ تہٕ اَتھ میل گیمیٹس چھِ آسان منٛز باغ اکھ بوٚڑ نیوکلِیَس اکھ، یُس زَن اَتھ سراوُنٛڈ چھِ آسان کٔرِتھ سایٹوپلازمہٕ سۭتۍ۔ تہٕ پرٛٮ۪تھ کانٛہہ میل گیمیٹ چھُ یِوان کنسِڈر کرنہٕ اکھ سیل، یعنی کہِ أکِس جنریٹِو سیل چھِ زٕ میل گیمیٹ بنان، اس لیے چھِ یِوان تِم دۄنوَے میل گیمیٹ زٕ سیل تصور کرنہٕ۔ یعنی کہِ أتی گوٚو یہِ تھرٛی سیلڈ سٹیجس منٛز زٕ میل گیمیٹ چہِ سیل تہٕ بیٚیہِ گٔے اکھ ٹیوب سیل۔ تہٕ الٹِمیٹلی یُتھُے یِم زٕ میل گیمیٹ پولن ٹیوبس منٛز ؤتھۍ تہٕ بیٚیہِ یُس یہِ ٹیوب نیوکلِیَس اَتھ پولن ٹیوبس منٛز ووٚتھ، یہِ ٹیوب نیوکلِیَس چھِ کمپلیٹلی گژھان ڈِجنریٹ، کیازِ کہِ اَمہِ ٹیوب نیوکلِیَسٕچ چھَنہٕ کٕہٕنۍ تہِ کٲم آسان۔ یُس یہِ پولن ٹیوب آسان چھُ، یہِ چھُنہٕ صرف کیری کران میل گیمیٹسٕے یٲتۍ کِہیٖنۍ from pollen grain to ovary، بلکہِ چھِ یہِ سِکریٖٹ کران یہِ پولن ٹیوب کینٛہہ ہارمونز۔ تہٕ سۭتی چھِ یہِ ایبزاربیٹِو تہِ آسان اِن فنکشن، یہِ چھِ ایبزارب کران سٹایلہِ منٛز نیوٗٹرنٹس تہِ۔ یُس یہِ پولن گرین آسان چھُ، مگر پولن ٹیوب ہٮ۪تھ، یُس أسۍ یہِ وٕنکیٚنس وٕچھان چھِ، یہِ چھُ سُہ پولن گرین یَتھ پولن ٹیوب سۭتۍ چھُ۔ یہِ چھِ رِپرٛزنٹ کران میچور میل گیمیٹوفایٹس۔ تۄہہِ آسہِ یاد، پرٛی پالِنیشن ڈیولپمنٹس منٛز پرے اَسہِ، یُس یہِ ینگ پولن گرین چھِ آسان، سُہ چھِ رِپرٛزنٹ کران اِمیچور میل گیمیٹوفایٹس، کیازِ کہِ تَتھ منٛز چھِنہٕ تَمہِ ساتہٕ میل گیمیٹس آسان بنیامٕتۍ کینٛہہ۔ مگر سُہ پولن گرین یَتھ پولن ٹیوب تہِ آسہِ بنیامُت، یعنی کہِ اَتھ منٛز چھِ آسان یِم زٕ میل گیمیٹس بنیامٕتۍ، اس لیے چھِ یہِ رِپرٛزنٹ کران میچور میل گیمیٹوفایٹ، یعنی کہِ سُہ پولن گرین یُس پولن ٹیوب ہٮ۪تھ چھِ آسان، سُہ چھِ رِپرٛزنٹ کران میچور میل گیمیٹوفایٹ۔ یہِ چھِ آسان تھرٛی سیلڈ سٹیجس منٛز، یعنی کہِ اَتھ منٛز چھِ آسان اکھ ٹیوب سیل یا وِجِٹیٹِو سیل، بیٚیہِ چھِ آسان زٕ میل گیمیٹس۔ یعنی کہِ تَمیُک مطلب، یہِ چھِ آسان تیٚلہِ تھرٛی نیوکلیٹڈ سٹرکچر۔ انشاءاللہ اتھ بارس منٛز پرو أسۍ بیٚیہِ تہِ، ییٚمہِ ساتہٕ أسۍ پرو پولن پِسٹل انٹریکشن۔ تَمہِ ساتہٕ وٕچھو أسۍ، ییٚمہِ ساتہٕ یہِ پولن گرین سٹِگماہس پٮ۪ٹھ پٮ۪وان چھِ، یِمن درمیان کم ایونٹس چھِ گژھان پولنس تہٕ پِسٹلس درمیان۔ توٚتام خدا حافظ۔